مفتی شکیل صاحب بڑا مدلل بیان فرما رہے ہیں، توجہ سے سنیں۔ جو خود ولیوں سے کٹا دیتا ہے اپنا نام، ہاں؟ جو خود ولیوں کی بارگاہ سے الگ ہوتا ہے، اس کا مطلب اس کی حیثیت کتے جیسی بھی نہیں ہے۔ بات صاف ہے کہ نہیں؟ محب بنے تو اعلیٰ ہے۔ اگر کتا بھی ولی سے محبت کرتا ہے، اللہ اسے بھی محروم نہیں کرتا۔ جو محروم خود کرتا، وہ خود سوچے اس کا مقام کہاں ہے۔ کتھ چھوا سمجھ یِوان کِنہٕ کِہیٖنۍ نہٕ؟ تیرے در سے جو یار پھرتے ہیں، در بدر یوں ہی خوار پھرتے ہیں۔ نعرۂ تکبیر، نعرۂ رسالت۔ آپ ادھر آئیے۔ میں مختصراً بیان کروں بس۔ آپ تشریف رکھیں۔ تۄہہِ چھا کتھ سمجھ یِوان؟ حضرت کا بیان چل رہا ہے، بڑی توجہ سے سنیں۔ ادھر ادھر گھومنے والے لوگ جو ہیں، بیچ میں خالی جگہ کو پر کریں۔ لار شریف سے مفتی عبدالغنی نعیمی صاحب بھی تشریف لا چکے ہیں، الحمدللہ۔ مفتی شکیل صاحب بڑا مدلل بیان فرما رہے ہیں، توجہ سے سنیں۔ تۄہہِ چھوا کتھ سمجھ یِوان میٲنۍ؟ بڑی بڑی باتیں بتا رہا ہوں۔ ٹاٹھو، یہ علاقہ ہے، یہاں کام کرنے والے یہ چند افراد ہیں۔ یِمو چھُ مدرسہٕ تُلمُت، مفتی عظمت نعیمی صاحب، یہ تن تنہا کام کرتا ہے بندہ۔ اب یہ بھی مت سمجھ لینا یہ تنہا کام کرتا ہے، جس طرح چاہیں گے اس طرح پریشان کریں گے، ایسی بات نہیں۔ انشاءاللہ تعالیٰ یہ ولیوں کے غلام ان کے شانہ بشانہ کھڑا ہے انشاءاللہ۔ آپ بات سمجھ رہے ہیں نا؟ جو بھی ہمارے رسول اللہ صلی اللہ علیہ وسلم کے غلام ہیں، جو بھی اولیاء کے غلام ہیں، ہم ان کو اپنے امام بناتے ہیں۔ اور جو نکلتے ہیں، بھاگتے ہیں، انہیں ہم یہی کہتے ہیں، تیرے در سے جو یار پھرتے ہیں، تیرے در سے جو یار پھرتے ہیں، در بدر یوں ہی خوار پھرتے ہیں۔ وہ عمر بھر دھکے کھاتے ہیں، کبھی راہ پہ نہیں آتے۔ یہ جوان تھے جو اصحاب کہف کہلاتے ہیں۔ یِم ییٚلہِ اتھ غارس منٛز ژٔلۍ ٹاٹھیو، ان کے ساتھ جو کتا رہتا ہے، باہر بیٹھا رہتا ہے۔ اب ذرا سنو ان کا حال کیا تھا۔ کٔژن ؤرین روٗدۍ؟ 309 برس۔ اللہ اکبر، اہن حض، صبحن آسہِ آفتاب کھسان، شامن آسہِ آفتاب لوسان۔ ممکن یِتھ پٲٹھۍ وٕنکیٚنس گرمی ہیٚژٕن ہوٚتٮ۪تھ یِنۍ۔ ہاں؟ تژر ما باسیووٕ یہِ؟ تاپرس ہیٚژٕن نہ یِنۍ۔ سُلے اوسا اتٮ۪تھ؟ اہن حض، یِم تہِ ٲسۍ منٛز مٲدانس، یِم تہِ ٲسۍ غارس منٛز باغ بِہِتھ۔ ممکن چھُ اگر شام کو گرمی نہیں لگتی تھی، صبح کو لگتی ہوتی۔ اللہ اکبر، اگر صبح کو نہیں لگی ہوگی تو شام کو لگتی۔ اللہ اکبر، مگر پروردگار فرماوان، یِم ٲسۍ تِم جوان، یِمو پننہِ ایمانٕچ حفاظت ٲس کٔرمٕژ، یِم ٲسۍ تِم جوان جنہوں نے اپنی دینداری کی حفاظت کی۔ میانہِ رۄبہٕ یِم کِتھ پٲٹھۍ بچٲیِتھ؟ قرآن کران بیان، بوٗزِو، وترى الشمس إذا طلعت تزاور عن كهفهم ذات اليمين۔ پروردگار فرماوان، ییٚلہِ آفتاب اوس کھسان، جب آفتاب طلوع ہو جاتا، اہن حض میانہِ رۄبہٕ ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُن، بہٕ اوسَن آفتابٕے دٔچھِنۍ کِنۍ پکناوان، تاکہ انہیں گرمی نہ لگے، تاکہ ان پر دھوپ نہ پڑے۔ میں اپنے آفتاب ہی کو ہٹا دیتا تھا۔ اللہ اکبر، یہ قسمت والے نوجوان تھے، یہ وہ نوجوان تھے جنہوں نے اپنی دینداری کی حفاظت کی، جنہوں نے اپنے ایمان کی حفاظت کی۔ چلو مان لیتے، چلو مان لیتے، صبح جب آفتاب طلوع ہو جاتا، ان پر گرمی کے آثار نہیں ہوتے، ہو سکتا غروب کے وقت آ جاتا۔ مگر میانیو عزیزو، ییٚلہِ تُہۍ پٔرِو قرآن حکیم، سورہ کہف پڑھ لینا، اس میں آیا ہے، وَإِذَا غَرَبَتْ تَقْرِضُهُمْ ذَاتَ الشِّمَالِ۔ اب جب آفتاب غروب ہو جاتا، اللہ اکبر، کیٛاہ اوس گژھان؟ دوٚپُن، آفتاب اوس پانے کھووُر کِنۍ نیران۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت۔ اللہ اللہ مسلمانوں، میں یہی بات آپ تک پہنچانا چاہتا ہوں۔ 309 سال تک یہ طلوع کے وقت، نہ غروب کے وقت ان پر دھوپ پڑتی۔ یہ سب کارنامہ اسی کا ہے۔ انہوں نے بے دینی کو چھوڑ کر اللہ کے رضا کے واسطے، اللہ کی رضا کے واسطے، اللہ کی رضا کے واسطے اپنا علاقہ چھوڑ دیا۔ رب نے ان پر دنیا میں سایہ رکھا، اور جب آخرت ہوگی، وہاں کسی کا سایہ نہیں ہوگا، إلا ظله، مگر اگر کسی کا سایہ ہوگا تو رب کا سایہ ہوگا۔ سبحان اللہ۔ در جوانی توبہ کردن شیوۂ پیغمبری، وقت پیری گرگ ظالم می‌شود پرہیزگار۔ جوانی میں توبہ کرو گے تو یہ پیغمبروں کا طریقہ ہے۔ بڑھاپے میں تو پھر بھیڑیا بھی پرہیزگار ہو جاتے ہیں۔ اللہ اللہ۔ عزیزان محترم، اب کیا ہوتا ہے؟ 309 سال گزر جاتے ہیں۔ بادشاہ کہاں رہا ہوگا؟ مر چکا ہوگا۔ دوسرا بادشاہ آ چکا ہوگا، وہ بھی مر چکا۔ 300 سال، ہاں؟ 100-100 سال کے کتنے لوگ چلے جائیں گے؟ ہاں؟ 300 سال گزر جانے کے بعد اس علاقے میں، جس علاقے کا نام افسوس تھا، ایک نیا بادشاہ آتا ہے، اور یہ بادشاہ بڑا پرہیزگار، انتہائی عبادت گزار، صالح ہے۔ یہِ کیٛاہ چھُ کران ٹاٹھیو؟ اسلامُک سٮ۪ٹھاہ پابند۔ اس نے لوگوں کو پابند بنایا۔ تقریباً 68 سال تک اس کی حکومت پرامن رہی۔ ییٚلہِ 68 ؤری چھِ گژھان، اتھ طبقس منٛز چھِ زٕ حصہٕ گژھان۔ اہن حظ، کتھ منٛز؟ اکھ طبقہٕ چھُ دپان، ہے، مرنہٕ پتہٕ چھُنہٕ زِندٕ گژھنُے۔ بیٛاکھ طبقہٕ چھُ دپان، نہ، مرنہٕ پتہٕ چھُ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ اکھ طبقہٕ چھُ دپان، مرنہٕ پتہٕ چھُنہٕ زِندٕ گژھنُے۔ بیٛاکھ طبقہٕ کیٛاہ ونان؟ جب یہ فتنہ اٹھا، دو دھڑ ہو گئے، دو حصے ہو گئے، انتشار بڑھ گیا، لوگوں میں ایک جماعت ان لوگوں کی ہو گئی جن کا کہنا ہے مرنے کے بعد زندہ ہونا ہی نہیں، اور ایک جماعت، ایک فرقہ یہ بھی رہ گیا جو کہتے ہیں مرنے کے بعد زندہ ہونا ہے۔ افراتفری ہو گئی، فتنے بڑھنے لگے، ایک دوسرے سے جنگ و جدال تک نوبت آ گئی۔ بادشاہ چھُ انتہائی نیک پرہیزگار، یہ رونے لگا، اپنے کمرے میں بیٹھ کر رونے لگا، مولا کچھ مدد فرما، مولا کچھ مدد فرما، مولا کچھ مدد فرما۔ اب مدد کیا ہوئی؟ 309 سال کے بعد یہ نوجوان جاگ گئے۔ کتنے سال بعد؟ 309 سال۔ اللہ اکبر فرماوان ٹاٹھیو، ییٚلہِ 309 ؤری وٲتۍ، اللہ اکبر، یِم نوجوان گٔے ہُشار، ہُشار ییٚلہِ گٔے، اللہ اکبر، اتے لوگُکھ پانہٕ ؤنۍ مشورٕ کرُن، اتے چھُ اکھ پرژھان بیٚیِس، بیٛاکھ پرژھان بیٚیِس، اتے چھِکھ ونان، اہن حظ ونان کیٛاہ چھِ؟ دپان چھُس، ؤنِو ٹاٹھیو، اسہِ کوٗتاہ کال گوٚو ییٚتٮ۪تھ؟ ایک دوسرے سے پوچھنے لگے، کتنا ٹائم ہو گیا ہم لوگوں کو یہاں پر؟ کسی نے کہا، دن بھر ہو گیا، ایک دن۔ ٹائم کتنا ہوا ہے؟ 309 سال۔ تو اکھ چھُ ونان امہِ منٛز، دوٚپُن، دۄہ کھنٛڈ گوٚو۔ یہِ دۄہ کھنٛڈ کیٛازِ چھِ یِم دپان؟ بِذٲتی ٲسۍ یِم سُلے ہوٚتہِ درٛٲمٕتۍ۔ امہِ ساتہٕ لوٚگ شام واتنہِ۔ یِمن باسیو سُلے ژاے، شام ووت، ایک دن ہو گیا۔ قرآن پڑھ لینا، یہاں سے جاؤ گے 18، سورہ نمبر 18، سورہ کہف پڑھ لینا، بڑا مزہ آئے گا۔ ہم تو پڑھتے ہی نہیں نا، ہم پوچھتے ہیں مسائل، وہ وہابیہ سے پوچھتے ہیں۔ وہ طہر کروا، ختم شریف پڑھوا، وہ پڑھتا ہی نہیں، وہ کیسے کہے گا؟ ہاں۔ ہے رٕژر کروا، ؤلین نِش گژھوا، سُہ چھُنہٕ گژھنٕے تہٕ سُہ کتہِ وَنہِ؟ اوے اوس کٔمۍ تام دوٚپمُت، دوٚپُن، غیروں سے کہا تم نے، غیروں سے سنا تم نے۔ دپان اوس بہٕ، قرآن چھو گرِ آلو کران، بخاری چھو آلو کران، مسلم چھو آلو کران، ترمذی چھو آلو کران۔ دپان چھو، غیروں سے کہا تم نے، غیروں سے سنا تم نے، کچھ ہم سے کہا ہوتا، کچھ ہم سے سنا ہوتا۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت۔ ہم پڑھتے ہی نہیں، ہمارے جوان نہیں پڑھتے ہیں، ہمارے بزرگ نہیں پڑھتے ہیں۔ ٹاٹھو، یہ مدارس اسی لیے رکھے گئے ہیں تاکہ آپ لوگ لوگ دینی علوم حاصل کر سکو گے؟ علم ہی جب تم میں نہیں، عمل کیا ہوگا؟ جس بیاباں میں شجر ہی نہیں، پھل کیا ہوگا؟ باغس منٛز چھُ تیٚلہِ وسان ژوٗنٛٹھ، ییٚلہِ ژوٗنٛٹھ کُل رُیِتھ آسہِ۔ اگر تتہِ کیُکُر آسہِ روٗمُت، تتہِ کتہِ وسن تالوٕ ٹنٛگ؟ یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ کچھ پڑھا کرو۔ مہربٲنی ٲسِو کران، کچھ پڑھا کرو۔ یہ مدارس ہے۔ اگر نہٕ دۄہس راتس ترٲیُکھ شُرۍ، صُبحن شامن تہِ ہیٚکِوکھ سوٗزِتھ۔ وۄنۍ ییٚلہِ نہٕ تُہۍ پرناوہوکھ تہٕ پتہٕ کیٛاہ ؤنِو؟ اللہ اکبر، دۄہ چھُ گوٚمُت، دۄہے چھُنہٕ گوٚمُت کینٛہہ، 309 دۄہ چھِ گٔمٕتۍ۔ پانہٕ ؤنۍ چھِ باز کران، ہے مےٚ ؤنۍ تو اَسہِ کوٗتاہ کال گوٚو؟ فرماوان ٹاٹھیو، قال قائل منهم كم لبثتم۔ اکھ نفر آوُکھ، دوٚپُن، ہے كم لبثتم، تۄہہِ کوٗتاہ ٹائم گوٚو، یعنی اَسہِ حضراتن کوٗتاہ ٹائم؟ قالوا لبثنا يوما أو بعض يوم۔ اکھ نفر آو، دوٚپنس، یا گوٚو دۄہ، نتہٕ گوٚو دۄہ کھۄتہٕ کمٕے۔ گوٚمُت کوٗتاہ کال؟ دپان وۄنۍ ووٚنُکھ أکۍ، دوٚپنکھ، ہتو رۄب چھُ زانان۔ یِمن باسیو نہٕ، یِم آسن پننہِ آیہِ تھوڑا بہت باسیوکھ، اہن، 309 ؤری ما چھِ سہل، مگر یِم چھِ جوانٕے، بُزرگی چھنہٕ آمژٕ۔ یِم چھِ تِتھی تر و تازہ۔ یِم چھِ خۄداے سٕنٛدۍ تِم جوان۔ میں جوانوں کو گزارش کرنا چاہتا ہوں، ٹاٹھیو، پننہِ جوٲنی کٔرِو رٲچھ۔ جوانی کٔرِو رٲچھ، پھر دیکھ تجھ پر اللہ کی انعامات کی بارش کیسے ہوتی ہے۔ ژےٚ آسی نہٕ گُمانس اندر تہِ کینٛہہ، تِژھ بٲرِش گژھِ ژےٚ پٮ۪ٹھ خۄداے سٕنٛدٮ۪ن انعاماتن ہٕنٛز۔ مگر جوانی کو تو سدھار لو۔ مہ کر ضایع جوانی، مہ کر ضایع شباب۔ یتھ شبابس متعلق، یتھ جوانی متعلق ژےٚ صبح قیامت حساب چھُے دیُن۔ سُہ جوانی کیازِ کرکھ ضایع؟ دپان اکھا ووٚتھُکھ یِمو منٛز، دوٚپنکھ، ہو، چلو ترٲیِو وۄنۍ، اسہِ دۄہ گوٚوا، اسہِ اوٚڑُے دۄہ گوٚو۔ کتنا ہو گیا اسے اللہ پہ چھوڑ دو، اللہ کے حوالے کر دو، اللہ خوب جانتا ہے۔ اہن سا، وۄنۍ کیٛاہ کرو؟ دپان أمۍ دوٚپ یِمن پانہٕ ؤنۍ، دوٚپنکھ، وۄنۍ گٔژھِو اکھا، بڑِ ؤنِو، وۄنۍ گٔژھِو۔ سُہ نی رۄپیہِ 10، سُہ انہِ کینٛہہ پاک رِزق۔ کتھ چھِوا سمجھان؟ گٔژھِو اکھ نفرا، اہن حظ، کرِ کیٛاہ؟ قرآن حکیم فرماوان، فابعثوا أحدكم بورقكم هذه إلى المدينة۔ ہے، اکھ نفرا سوٗزتون یتھ شہرس منٛز رۄپیہِ 10 ہٮ۪تھ، پونٛسہٕ ہٮ۪تھ۔ اہن حظ، کرِ کیٛاہ؟ فرماوان چھُس، فلينظر أيها أزكى طعاما، اتہِ وُچھ پاک تہٕ صاف رِزق پننہِ خٲطرٕ۔ یِتھِس حالتس منٛز ییٚلہِ گربار ترٲیِتھ چھِ درٛٲمٕتۍ، یِتھِس حالتس منٛز ییٚلہِ نہٕ پانس نِش کانٛہہ سرمایہ چھُ کینٛہہ، یِتھِس حالتس منٛز تہِ چھُ یہِ میون اکھ جوان یِمن ونان، اکھ نفرا گٔژھتو یتھ شہرس منٛز، یتھ گامس منٛز، اتہِ وُچھ سانہِ خٲطرٕ حلال تہٕ صاف تہٕ شفاف رِزق کیٛاہ چھُ۔ ؤنۍ تو سانٮ۪ن جوانن، حلالس تہٕ حرامس چھنہٕ فرقٕے روٗزمٕژ۔ پوچھ لو ذرا ہمارے نوجوانوں سے، کھاتے کیا ہے، پیتے کیا ہے، دن کہاں گزرتا، رات کہاں گزرتی، آپ کی زندگی کہاں پر ختم ہو جاتی ہے۔ یہ جوان أکِس بیٚیِس مشورٕ دِوان، جاؤ ایک آدمی لے کے آؤ، مگر دیکھ لینا ذرا حلال لے کے آنا، پاک لے کے آنا، ازکیٰ لے کے آنا، ناپاک چیز مت لانا۔ تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ کٔژِ ہتہِ وُہٕرۍ؟ دپان ییٚلہِ یہِ بادشاہ سٕنٛدِس اتھ دربارس منٛز، یتھ گامس منٛز ووت، اہن حظ، ییٚلہِ گامس منٛز ووت، اتہِ چھِ بنٛد گٔمٕتۍ پٔتِم پونٛسہٕ۔ تۄہہِ تہِ زن دپو کینٛہہ أنِو، تُہۍ نِیِو سُہ پرٛون 500 اورٕ أنِوا کینٛہہ؟ ہے، دپنے، یہِ ہسا کوٚر خبر کتہِ بنٛد، یہِ ہسا گوٚو بنٛد، بدل وٕچھ سا اورٕ کینٛہہ۔ یِمو تہِ نیوٗ 300 وُہٕرۍ۔ پرٛٲنۍ رۄپَے، ہے، اَتہِ دیٖتو کینٛہہ۔ اہن حظ، کیٛاہ سا چھے ژوٚٹ؟ یِم گٔے کاندرِس نِش۔ دوٚپُس، اَتہِ دِژ ژوٚٹ، مگر رۄپَے کَس دِژہَس؟ دَپان، دوٚپُس، ہے، یہِ کیٛاہ سا چھُکھ دِوان اَتہِ؟ سانہِ دُکیانٕکۍ چھُکھ تہٕ دِوان۔ دُکیان تھووا یاد کَتہِ پٮ۪ٹھ؟ یہِ کیٛاہ چھُکھ ژٕ دِوان؟ یہِ چھُ سانہِ دُکیانُک۔ یہِ نہ سا چھُنہٕ چلان۔ پوٚز وَن، ژٕ کَتہِ پٮ۪ٹھ آکھ؟ خزانہٕ چھِ کتہِ تام لوٚگمُت۔ یہِ رۄپَے نَے چھَنہٕ ییٚتہِ وجوٗد۔ یہِ چھُ اوسمُت آز برونٛٹھ 200-300 ؤری یہِ رۄپَے۔ تَمے دۄہ اوس سُہ بادشاہ دقیانوس، یہِ چھِ تٕہٕنٛزٕے رۄپَے۔ اَمیُک مطلب گوٚو، ژےٚ چھی کتہِ تام خزانہٕ میلیومُت۔ ہُہ کیٛاہ وَنہِ؟ دَپان، ہے، وَنان کیٛاہ سا کَتھ ژٕ، سُہ کَتہِ گوٚو خزان پٲدٕ؟ أمۍ دِژ انفارمیشن افسرس علاقہٕ کِس۔ آو حٲکِم اورُک، نیوٗ تٔمی پانس سۭتۍ۔ دوٚپنس، پوٚز پوٚز وَن، یہِ خزانہٕ کتٮ۪تھ چھِ؟ یہِ کتٮ۪ن خزانہٕ؟ یہِ چھُ دپان، ہے نہ حظ، کیٛاہ خزانہٕ؟ یہِ نہ سا چھَنہٕ کتھٕے۔ ہے تیٚلہِ کتہِ أنِتھ یہِ رۄپے؟ ہے یہِ ہسا چھِ پنٕنۍ۔ دوٚپُن، ہے ونان کیٛاہ سا کتھ چھُکھ؟ اتھ ہسا چھِ اتھ رۄپیہِ 309 ؤری گٔمٕتۍ۔ یہِ نَے چھَنہٕ رۄپیہِ چلان آز۔ دَپان أمۍ نفرن ووٚنُکھ، دوٚپنکھ، ہے، مےٚ ؤنۍ تو، یُس سُہ بادشاہ چھُ ییٚتہِ دقیانوٗس، سُہ کَتہِ چھُ؟ دوٚپمَس، ہے، کُس سا بادشاہ؟ تٔمِس گٔے 309 ؤری موٗدمٕتِس۔ ژٕ کَتہِ چھُکھ؟ دَپان، ہے، نہ حظ، کیٛاہ سا چھُ وَنان؟ أسۍ ہے صُبحن درٛاے۔ ہے، صُبحنٕے درٛاے أسۍ ییٚتہِ، أسۍ چھِ ہوٚتہِ بِہِتھ۔ ؤلِو سا مےٚ سۭتۍ۔ دَپان، أمِس اوس تِمو پنٛنیو جوانو دوٚپمُت، دوٚپنَس، شیٚش دیٖزِن سٲنۍ، اَسہِ ترٛایَن نہٕ تِم کینٛہہ۔ وۄنۍ ییٚلہِ أمۍ پُلیٖس وُلیٖس پَکنو پانَس سۭتۍ، تِمن پیٚیہِ نظر، تِمن باسیو، اَسہِ ترٛایَن نہٕ۔ اللہ اکبر۔ اب ان لوگوں نے کیا کیا؟ ییٚلہِ تِمو باسیو، لُکھ ہسا آے، اہن ہسا، یِمو ہسا أنۍ اورٕ نفری، تِمو لوگ خۄداے سُنٛد ذِکر خٲر کرُن۔ سبحان اللہ۔ ذِکرِ سۭتی چھُ بچان، اَسہِ ترٛٲو ذِکرٕے، اَسہِ ترٛٲو اورادٕے، اَسہِ دوٚپُکھ، یہِ تہِ چھو غلطی۔ ہاں؟ متہٕ پٔرۍتو۔ غلط کیٛاہ باسان زیادٕ کھۄتہٕ زیادٕ سلام تِمن غلط۔ ہاں؟ کبھی بات کرتے ہیں نا انشاءاللہ اس پہ۔ آپ ان علماء سے جڑ لو، جو علماء آپ کو صحیح رہبری کر رہی ہے۔ ہاں؟ یۄس صحیح رہبری تۄہہِ کران چھو، یۄس جماعت علماء کرامن ہٕنٛز، یِمن سۭتۍ جُڑِو تُہۍ۔ پھر کبھی وضاحت کے ساتھ میں بولوں گا انشاءاللہ غلط کیا ہے، صحیح کیا ہے۔ مگر اس وقت میرے نوجوان ذرا ہوش کے ناخن لے، جوانی ضائع ہو رہی ہے، آپ کا شباب ضائع ہو رہا ہے، آپ کا وقت ضائع ہو رہا ہے، آپ کا سمے ضائع ہو رہا ہے۔ ٹاٹھیو، پننِس وقتس کٔرِو قدر۔ یِمو لٲج ذِکر کرٕنۍ، ییٚلہِ یِم اور وٲتۍ نا، دَپان یِمو کوٚر أمِس بادشاہس، وقتہٕ کِس بادشاہس، سُہ اوس نا انتہٲیی نیک، تٔمِس اوس ناو بیدروس۔ کیٛاہ اوسُس ناو؟ کوٚرہُس فون، فون کتہِ آسہِ ہن، شیٚش پتہ سوٗزہس، اوٚنُکھ رٔٹِتھ، وَل سا۔ واتنووُکھ اوٚتتھ۔ ییٚلہِ یِم ؤتھۍ کھڑا، ہے، کیٛاہ سا دٔلیٖل؟ تۄہہِ کوٗتاہ کال؟ دوٚپُن، ہے، اَسہِ ہے چھُ واریاہ کال گوٚمُت۔ یِمو ہسا تٔمۍ دقیانوس بادشاہن اوس یِمن گیراو تھاونومُت کٔرِتھ بارڈرس سۭتۍ، یِمن اوس أنٛدۍ أنٛدۍ دیوار گوٚنڈمُت، تَتٮ۪تھ ٲسٕکھ پیٖٹۍ تھٲومٕژ، تَتھ منٛز اوس یِہُنٛد ناو لیکھِتھ، کھٔنِتھ ناو، ستھ نفر ٲسۍ یِم، ناو اوس کھٔنِتھ یِہنٛدِس ہوٗنِس، ییٚمِس ناو قطمیٖر اوس، تُہُنٛد ناو تہِ لیکھِتھ۔ ییٚلہِ بادشاہس یہِ نظر پیٚیہِ نا، تٔمۍ کوٚر خۄدایس کُن شُکر۔ گام گوٚو جمع، علاقہٕ گوٚو جمع۔ یِم لُکھ دپان ٲسۍ مرنہٕ پتہٕ چھُنہٕ زِندٕ گژھنُے، تِمن دوٚپ بادشاہن، ؤلِو سا، وٕچھِو سا، یِم چھِ سنہٕ دُکیانٕکۍ نفر، یِمن چھِ 309 ؤری گٔمٕتۍ۔ ییٚمِس رۄبس یِم 309 ؤری پتہٕ تگہِ زِندٕ کرٕنۍ، تٔمۍ سٕے رۄبس تگہِ صبح قیامت یتھ جماعتس تہِ بیٚیہِ زِندٕ کرُن۔ بے شک، سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت۔ تُہۍ چھِوا کتھ سمجھان؟ یہ سب انعامات کب ہوتے ہیں؟ ییٚلہِ انسان یتھ جوٲنی قدر چھُ، ییٚلہِ انسان جوٲنی مذاق بنایہِ ڈراماہن منٛز۔ اہن حظ، راتس چھُ، شامن چھُ نوجوان نیران، بیہوان چھُ 11 بجہِ تانۍ ہوٚتٮ۪تھ دربارن، 12 بجہِ چھُ اورٕ یِوان۔ صُبحن نماز نہٕ کُنہِ، ہاں؟ ذِکر نہٕ کُنہِ، تیٚلہِ نہٕ پَیی ٲس۔ ٹاٹھیو، یہی وہ جوان تھے، ہماری تاریخ روشن ہے۔ یۄس اسلٲمی تٲریٖخ چھِ، سۄ چھِ کیٛاہ؟ روشن، تابناک، مگر کمہِ سۭتۍ؟ وہ جوانوں نے روشن رکھی ہے۔ آپ پڑھ لو، حضرت ابن عمر کو پڑھو، سعد بن وقاص کو پڑھو۔ ٹاٹھیو، تُہۍ پٔرِو، تُہۍ وٕچھِو یِمن جوانن ہُنٛد عالم کیٛاہ اوس۔ یِم رسول تاجدار علیہ الصلوۃ والسلام سٕنٛدۍ تعلیٖمات سۭتۍ منور سپدے۔ مگر ہائے افسوس، ہم نے جوانیوں کو ضائع کیا۔ لہذا چھِ میانیو عزیزو گُزٲرِش یِہے، یِم جوان تۄہہِ ییٚتٮ۪تھ علماء چھِ، یِم علماء تہِ چھِ سٲنۍ جوان ییٚتٮ۪تھ خدمت کران، یِمن کٔرِو قدمے سخنے درہمے مدد۔ یتھ اوسُس بہٕ پرژھان ییٚمِس عظمت صٲبِس، چوٗنٛکہِ بہٕ تہِ چھُس اکھ مدرسہٕ بناوان، اکھ چھُ اَسہِ چلٲنی لڑکن ہُنٛد، بیٛاکھ چھُ اَسہِ کورٮ۪ن ہُنٛد مدرسہٕ۔ انشاء اللہ تعالیٰ یُسُے گژھِ سُہ انشاء اللہ تعالیٰ پایہِ تکمیلس وٲتِتھ، کیٛازِ مےٚ چھِ خرچاتن ہٕنٛز پاے۔ بہٕ اوسُس پرژھان أمِس یتھ کوٗتاہ لوٚگ، دوٚپُن وُنیُک تام چھِ یتھ 14 لچھ رۄپیہِ لٔگمٕتۍ۔ أسۍ سٲری چھِ مکان بناوان قرضہٕ کٔرۍ کٔرۍ، ہُہ کٔرۍ کٔرۍ، یہِ کٔرۍ کٔرۍ، مگر پتہٕ ییٚمہِ ساتہٕ یتھ دیٖنٕچ کتھ چھِ واتان، امہِ ساتہٕ چھِنہٕ أسۍ رۄپیہِ 10 چندٕ منٛز نٮ۪بر کڑنہٕ خٲطرٕ تیار آسان۔ لہذا میٲنۍ چھِ گُزٲرِش، ٹاٹھیو، یقول العبد، حضور علیہ الصلوۃ والسلام فرماوان، اکھ بندٕ کیٛاہ چھُ آسان کران؟ یقول العبد مالی مالی، دوٚپُن اکھ انسان دپان میونُے پونٛسہٕ، میونُے پونٛسہٕ۔ اگر أسۍ آز ونو، صُبحن تہِ وۄتھان تہٕ کران ایم پی چیک، شامن تہِ وۄتھان تہٕ کران ایم پی۔ ہتا ییٚلہِ نہٕ ژےٚ کٲنٛسہِ ترٛووتھسٕے تہٕ اتھ کپٲرۍ گژھِ کم؟ ہاں، یہِ گژھِ کم تیٚلہِ ییٚلہِ ژٕ کٲنٛسہِ ترٛاوکھ۔ یقول العبد مالی مالی، اکھ بندٕ آسان دپان میونُے مال، میونُے مال۔ حضور علیہ الصلوۃ والسلام دپان نہ، ادٕ چھُس کرور اکاونٹس منٛز۔ اہن حظ، اُہُنٛد کیٛاہ؟ دوٚپُن، انما لہ من مالہ ثلاث۔ دوٚپُن، أہنٛدِ مالہٕ منٛز چھِ ٹوٹل أہنٛدۍ ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ ما اکل فافنا، یہِ کھیوٚن، یہِ اوس اُہُنٛدُے، مگر یہِ مۄکلوو۔ اوس اُہُنٛدُے، مۄکلیو۔ او لبس فابلا، یہِ لوگُن، یہِ تہِ اوس اُہُنٛدُے، مگر یہِ دۄدڑووُن۔ اہن حظ، یہِ چھُ سڑان ژورِ دۄہہِ، پانٛژِ دۄہہِ، پتہٕ کُس لاگٮ۪س؟ پتہٕ چھُ پٮ۪وان یہِ زالُن، ترٛٲیِتھ ژھُنُن۔ کٔژ چیٖز گٔے؟ فرمووُن ترٛیٚیِم چیٖز، او اعطا فاقتنع، دوٚپُن، یہِ کینٛژھا دیُتُن در راہِ حضرتِ، دوٚپُن، یہِ تہِ اوس اُہُنٛدُے۔ ہُم زٕ مۄکلے، اکھ مۄکلیو فنا گوٚو، بیٛاکھ دۄدڑیو سڑیو۔ ترٛیٚیِم چیٖز، یہِ کینٛژھا در راہِ حضرتِ اللہ جل شانہ دیُتُن۔ اہن حظ، اتھ کیٛاہ بنہِ؟ دوٚپُن، فاقتنع، دوٚپُن، یِہوٚے تھووُن پتھ کُن باقٕے۔ قیامتٕکۍ دۄہ ییٚلہِ وۄتھِ، أمِس آسہِ یِہوٚے چیٖز تَتہِ۔ یہِ لوگمُت تہِ تہِ مۄکلیومُت، یہِ کھیوٚمُت تہِ تہِ مۄکلیومُت۔ اہن حظ، یہِ باقٕے روٗد تِم لچھن ہٕنٛدۍ لچھ، تِمن کیٛاہ بنہِ؟ دوٚپُن، تِمنٕے چھِ یی أہنٛدۍ، فہو ذاہب او تارکہ للناس۔ دوٚپُن، یِم لچھ باقٕے روٗدۍ، تِم چھِنہٕ أہنٛدۍ، تِم چھِ أہنٛدٮ۪ن وٲرثن ہٕنٛدۍ۔ یہِ ترٛٲوتنکھ یا؟ اہن حظ، ییٚلہِ کانٛہہ مران، ٲٹھٲنی چھِ زن نقد ترٛاوان تور۔ سرٛان چھِس کران، دپان چھُ مل پیوٗنٛت تہِ گوٚژھُس نہٕ اور وسُن۔ لہذا ٹاٹھیو، اللہ تعالیٰ تھٲیِنو تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ نسیمہ جانب بطحا نظر کن، ز اوحالم محمد را خبر کن۔ اللہ صلی اللہ علیہ رسول اللہ، وسلم علیک یا۔ دٔپِوس تُہۍ سلطانِ عالم یا محمد، زِ رویے لطف سویے من نظر کن۔ اللہ صلی اللہ علیہ رسول اللہ، وسلم علیک یا۔ غم زدن دل پھلین خدا بوٗزِن، شاد مولا کرین خدا بوٗزِن۔ اللہ صلی اللہ علیہ رسول اللہ، وسلم۔ سٲنۍ دٔدمٕتۍ چمن گٔژھِن شاداب، عرشِ رحمت وسن خدا بوٗزِن۔ اللہ صلی اللہ رسول اللہ، وسلم علیک یا۔ اسہِ چھِ زٲنِتھ گۄناہ سٮ۪ٹھاہ کٔرۍمٕتۍ، تیٚلہِ مغفرت أسۍ بٔنِن خدا بوٗزِن۔ اللہ صلی اللہ علیہ رسول اللہ، وسلم علیک یا۔ کریم خدایا، سٲنۍ آلودگی قبول، مولا کریم، از سٲنۍ حٲضری قبول، مولا کریم، یس یِم نیک حاجت تس روا، یس یِم نیک مطالب تِمن روا۔ کریم خداے، یِم بیمار تِمن شفا، از مریضن مرضن شفا، از دٲدۍ لدٮ۪ن دادٮ۪ن شفا۔ اے کریم خداے، منگان چھِ از سانٮ۪ن امواتن۔ مغفرت۔ یس مول موج درامُت تس کرُس مغفرت۔ یس بیٚنہِ بوے درٲمٕتۍ تِمن مغفرت۔ یس حق ہمساے درٲمٕتۍ تِمن مغفرت۔ جدن اجدادن مغفرت۔ مولا کریم، منگان چھِ یِمن نانہِ بٕڈِبب درٲمٕتۍ، میانٮ۪ن نانہِ بٕڈِببن سان از کل امتانِ محمدس مغفرت، از کل امتانِ محمدس مغفرت۔ کریم خدا، یِہنٛدۍ اموات، یِہنٛدۍ جد اجداد پرٛاران آسن، از سوزن اسہِ پنٕنۍ شُرۍ زُرۍ دعایہِ مغفرت۔ کریم خداے، منگان چھِ از امیدوارن مغفرت، از حقدارن مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت۔ مولا کریم، یِم یتھ جماعتس منٛز بیمار تِمن شفا، از کورِ مالٮ۪ن سورِ سامان، از گوٚبرٕ مالٮ۪ن یٲری۔ مولا کریم، جوانن ہٕنٛز کثرت چھم نظرِ گژھان۔ اے کریم خداے، یِمن میانٮ۪ن جوانن اصلُک ہدایت، یِمن میانٮ۪ن جوانن رٕژرُک ہدایت۔ مولا کریم، یِم جوان یِم بے روزگار آسن، اے کریم خداے، منگان چھِ مولا کریم، ژٕ چھُکھ مسبب الاسباب، هيئ لنا سببا لا نستطيع له طلبا۔ مولا کریم، از سانٮ۪ن بے روزگار نوجوانن رُت روزگار، یِمن سوٗزمٕتۍ چھِکھ تِمن ہاو رُت بہار۔ از یِم بے اولاد تِمن صالح اولاد، یِمن سوٗزمٕتۍ چھِکھ تِمن ہاو رُت بہار۔ کریم خداے، یہِ علاقہٕ چھُ یُہُس آزمٲیشہِ ہُنٛد شکار سپدیومُت۔ کریم خداے، وۄنۍ ہٲوزٮ۪کھ برونٛٹھ کُن رُت بہار، وۄنۍ ہٲوزٮ۪کھ برونٛٹھ کُن اصلُک بہار۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ علیہم اجمعین۔ در جوانی توبہ کردن شیوۂ پیغمبری، وقت پیری گرگ ظالم می‌شود پرہیزگار۔ السلام علیکم۔